شائستہ۔ کَتہِ چھِو تُہۍ روزان؟ واگُرہ۔ کیٛاہ دٔلیٖل گٔے تۄہہِ سۭتۍ؟ سانٮ۪ن ناظریٖنَن ؤنِو تُہۍ آرام سان، تاکہِ باقٕے تہِ گژھن اَمہِ سۭتۍ ایویر تہٕ کیٛاہ۔ لیڈی اکھ حظ آیہِ، مطلب، ژٔنٛدٕروارِ دۄہ 2:45 بجے حظ ٲس سون۔ أسۍ حظ چھِ نیٚبرٕ کَنے ماجہِ کورِ زٕ تہٕ فادر چھُ مےٚ أنٛدرٕ کَنۍ بٮ۪مار حظ، یہِ چھُ شۄنٛگِتھ۔ أمۍ حظ ووٚن، دوٚپُن، "مےٚ دِیِو، خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُ صلی اللہ علیہ وسلم، مےٚ دِیِو بَتہٕ پھوٚل اَکھ۔" میٛانہِ ماجہِ حظ ووٚن أمِس، دوٚپنَس، "وَلہٕ کھیٚیِو، کِہیٖنۍ چھُنہٕ پَرواے۔" یہِ حظ ژاے أتھۍ سۭتۍ اَندَر تہٕ خبر حظ میٛٲنِس فادرَس کیٛاہ کوٚر أمۍ۔ یہِ ٲسا یہِ نیٚبرِم کِنہٕ یہِ ٲس ییٚتِچ؟ کٔشیٖرِ ہٕنٛز حظ ٲس، ییٚتچی حظ ٲس، ییٚتچی۔ خبر کَمہِ ہیٚرمہِ علاقٕچ حظ ٲس تہٕ تَتچی کَتھ حظ ٲس کَران تہٕ دوٚپُن، "خۄدا تہٕ خۄداے، بہٕ حظ آیَس پَکھر پورِ پٮ۪ٹھ، یِتھ کٔنۍ، یِتھ کٔنۍ حظ آیَس۔" أتھۍ سۭتۍ حظ کٔر اَسہِ کٲم تہٕ میٛانہِ مَدر ژایہِ تٔمۍ شوٗر أمِس بَتہٕ۔ میٛٲنِس فادرَس ووٚنُن، "ٹٲٹھۍ صٲبا، کیٛاہ دٔلیٖل؟ تُہۍ ؤتھِو کھڑا۔" کھڑا وۄتھنَس سۭتی حظ کٔر أمۍ کٲم، تٔمۍ حظ دیُت أمِس یَتھ ژیٚل حظ۔ ژیٚل دِنَس سۭتۍ، اَہَن حظ۔ ژیٚل دِنَس سۭتۍ حظ نِیہِ أمۍ برونٛٹھ کُن اَتھٕ زٕ تہٕ أمِس حظ اوس چَندَس منٛز رۄپیَس 30,000 کیش حظ، اَسہِ اوس یہِ ڈاکٹرَس والُن صُبحن کیُتُے۔ أتھۍ سۭتۍ حظ کٔر أمۍ کٲم تہٕ أتھۍ سۭتۍ حظ چھِ أمۍ أمِس یِم کٔڑمٕتۍ۔ تہٕ میٛٲنۍ فادر حظ درٛاو سۭتی، گوٚو یہِ ذہنَس منٛز تہٕ أمۍ کھیوٚو بَتہٕ، خبر 2 کِنہٕ 3 مِنٹ حظ ؤرِن ٲسَس تہٕ بیٚیہِ چیوٚوُن دۄدٕ اوٚڑ گِلاس۔ أتھۍ سۭتۍ حظ درٛاو یہِ تہٕ میون فادر درٛاو۔ دوٚپُن، "شبی، أمۍ حظ کوٚر یِتھ کٔنۍ، یِتھ کٔنۍ۔" مےٚ دوٚپُس، "کیٛاہ کوٚرُن؟" دوٚپُن، "یہِ یِتھ کٔنۍ، یِتھ کٔنۍ حظ کوٚر تٔمۍ، أمۍ کوٚر یِتھ کٔنۍ پونٛسہٕ نِیَن۔" مےٚ حظ کٔر أمِس سۭتی اَتھَن دۄن تھپھ تہٕ پھِرمَس بیگ پَتھر، کٔرمَس حظ تَلہٕ۔ سۄ ٲس أتی ییٖتِس کالَس؟ اَہَن حظ، أتی حظ ٲس۔ أمۍ حظ ووٚن، "مےٚ نی نہٕ، مےٚ نی نہٕ، بہٕ چھَس نہٕ ژوٗر کینٛہہ، بہٕ چھَس توٚمُل سَمران۔" مےٚ حظ ووٚنُس، "توٚمُل کَتہِ چھُے؟" دوٚپُن، "وٕنکٮ۪ن چھُم نہٕ کینٛہہ تہٕ مےٚ چھِ ییٚکیٛاہ یہِ بیگ چھُ، مےٚ چھُنہٕ یَتھ منٛز کینٛہہ۔" اَتھ منٛز حظ وٕچھ مےٚ أمِس، أمِس چھِ کٔمِس تام نِش تُلمٕتۍ کیٛاہ تام ٹیوٗب، کیٛاہ تام وغیرہ چھِ تَتھ منٛز، کیٛاہ تام ڈوٗنۍ وغیرہ، یِمَے حظ چھِن تُلمٕتۍ۔ أتھۍ سۭتۍ حظ کٔرٕن کٲم تہٕ أتھۍ سۭتۍ حظ درٛاے یہِ نٮ۪بر۔ أمۍ حظ کٔر وۄنۍ مےٚ سۭتۍ، مطلب، صحیح حظ جنگ کوٚر أمۍ مےٚ سۭتۍ تہٕ، مطلب، نہ، اَتٮ۪ن تہِ نہ حظ چھُنہٕ۔ کُنی زٔنۍ کہِ أمِس اوس بیٚیہِ کانٛہہ سۭتۍ؟ نہ حظ، کُنسٕے زٔنِس حظ ٲس، کُنی زٔنۍ۔ اَسہِ حظ گوٚو اِنصاف۔ أتھۍ سۭتۍ حظ کٔرٕن نیٚبرٕ کَنۍ کٲم تہٕ نیٚبرٕ کَنۍ حظ چھَس لگ بگ مےٚ أمِس 2-3 مِنٹَن دِوان یَپٲرۍ یَپٲرۍ تَلٲشی حظ، تہٕ پوٗرٕ دِژٕن نہٕ چَکر نہٕ کِہیٖنۍ۔ أتھۍ سۭتۍ حظ کٔر أمۍ کٲم تہٕ یہِ حظ تٔر کۄلہِ اَپور تہٕ أمۍ حظ تُل بورڈر، آرٹ بورڈر حظ تُل أمۍ۔ آرٹ بورڈر تُلنَس سۭتۍ أمۍ حظ چلوو تہٕ مےٚ حظ ترٛوو۔ کٔمِس چلووُن؟ سُہ حظ چلووُن مےٚ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے جتنا ہو سکے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔